السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم چھِ سانہِ وطنِ عزیزٕکۍ بٹہٕ برادری۔ آز تہِ چھِ یِہنٛدٮ۪ن دِلن منٛز، أچھن منٛز سُہ دگ پننہِ وطنہٕ خٲطرٕ۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کِلِپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ چھِو نا وٕچھان کَتہِ چھِ رٔژمٕژ جاے، یوٚت نہٕ أسۍ واتان چھِ۔ وۄنۍ یِہوٚے کَرِ دَیا، أسۍ نِمو تۄہہِ نِش واپس۔ کۭتیٛاہ خۄش چھِو؟ پنُن وطن وٕچھِتھ گژھِ نا خۄش؟ بِلکُل۔ بس۔ اچھا، بیٚیہِ یِیوا یور؟ ییٚلہِ دِیِو تُہۍ سۄکسان یِنہٕ تہٕ یِمو۔ ہاں؟ یِیِو تُہۍ سۄکسان یِنہٕ تہٕ یِمو۔ دَپان سٲری، أسۍ چھِ ایل جی صٲب تہِ وَنان، أسۍ چھِ ویلکم کران، کٲشِر تہِ وَنان، أسۍ چھِ ویلکم کران۔ کیٛازِ یِمو نہٕ تیٚلہِ؟ پنُن گرٕ کیٛازِ یِمو نہٕ تیٚلہِ أسۍ؟ حالات گژھن تِتھۍ تیٚلہِ بوٗزِو۔ تہٕ یِمو مٔشرٲو کٲشِر لینٛگویج۔ یہِ چھا پوٚز وَنان تِم؟ مےٚ باسان، ییٚتی چھِ زیادٕ ہِندی کران، ییٚتی چھِ سٲری اردو زیادٕ۔ آپ کہاں گئی تھی، پتہ کھایا، فوٹو اٹھایا، اور ییٚتی چھِ زیادٕ کران۔ أسۍ چھِ کٲشُر کران، أسۍ چھِ کٲشُر۔ امریکہ پٮ۪ٹھ۔ آ، سُہ چھُ پیور کٲشُر بولان۔ سُہ چھُ پیور۔ آ، لۄکٕٹ بٔچی۔ یہِ چھُ پیور کٲشُر کران۔ دِل چھا وَنان کہِ تُہۍ یِیِو بیٚیہِ کشمیٖر؟ سُہ چھُ تٔمِس تامَتھ۔ أسۍ ہٮ۪کو نہٕ تہِ ؤنِتھ کِہیٖنۍ۔ تُہُنٛد دِل چھا وَنان؟ سون دِل کیٛاہ نہٕ چھُ وَنان؟ سون دِل اوسا یَژھان أسۍ گژھو، أسۍ نیرو ییٚتہِ؟ سون دِل اوس نہٕ یَژھان، مگر یہِ اوس تٔمۍ سٕے تامَتھ۔ یہِ اوس تٔمِس کَرُن۔ اچھا، نَمتُک وقت آسہِ تۄہہِ وٕچھمُت، کیٛاہ حالات ٲسۍ؟ نہ، کِہیٖنۍ نہٕ پرٛژھِ، کِہیٖنۍ نہٕ پرٛژھِ۔ بیٚیہِ کیٛاہ؟ اکھ وقت اوس، ییٚمہِ ساتہٕ نہٕ کشمیٖرس اکھ خوٗبصوٗرتی ٲس، یعنی ییٚتہِ پیار و محبت اگرچہِ اوس، سُہ اوس محض کٲشرٮ۪و بٹو ہٕنٛدِ سۭتۍ۔ حالانکہ یِم کِتھ کٔنۍ ٲسۍ ییٚتہِ کلچرل چیٖز ہیٚچھناوان لُکن، اور مُسلِم، یِم چیٖز ٲسۍ نہٕ کانٛہہ کمیونٹی بیسس پٮ۪ٹھ، کاسٹ بیسس پٮ۪ٹھ ٲسۍ نہٕ کُنے تہِ چیٖزس وٕچھان۔ مگر ییٚلہِ یِمے کٲشِرۍ بٹہٕ کشمیٖرس منٛز بیٚیہِ چھِ یِوان، یقیناً چھِ تِم یاد بیٚیہِ تازٕ گژھان۔ اور انسان چھُ ونان، یقیناً یِہُنٛد بہار اوس الگٕے ییٚتٮ۪ن۔ اور یُس یہِ کشمیٖرٕچ دھرتی چھِ، یہِ چھِ آز تہِ آلو کران یِمن کٲشرٮ۪ن بٹن۔ اور کشمیٖرٕکۍ لُکھ چھِ ویلکم یِمن کران وِزِ وِزِ کہِ کٲشِرۍ بٹہٕ کاش بیٚیہِ یِہن یور، سُہ پیار و محبت، سُہ اکھ أکِس سۭتۍ سۭتۍ روزُن، اکھ أکۍ سُنٛد گژھُن، بیٚیہِ سُنٛد گژھُن، تہٕ سُہ پیار و محبت گژھِ نہٕ نیور ایور مُشِتھ یِمن کٲشرٮ۪ن۔ تُہۍ کیٛازِ ییٖتیٛاہ خۄش؟ بہٕ چھُس اَمہِ کِنۍ خۄش، یُس بہٕ چھُس، ابھنو گُپت چھُ میون خۄداے بھگوان۔ أمِس چھُ کٲلۍکٮ۪تھ 25مہِ وُہُر ووٗد۔ مےٚ اوس تمنا کہِ بہٕ کرٕ ہا أمۍ سٕنٛز پوٗزا تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ شوٗبہِ ہے۔ دود چھُم، گوٚد چھُم أنٛدرٕ وٲنٛجہِ، ہٮ۪کان چھُس نہٕ کٔرِتھ۔ سُہ دود رَژھِ ہنا۔ دود چھُ مےٚ یِتھ پٲٹھۍ بہٕ پننِس آچاریہ سُنٛد، ییٚمۍ کٔشیٖرِ شوٗب چھِ دِژمٕژ، تٔمۍ سُنٛد یِتھ پٲٹھۍ بہٕ بوٚڑ دۄہ کرٕ، چھُس نہٕ ہٮ۪کان کٔرِتھ۔ کَتٮ۪تھ کرٕ؟ یہِ چھا طریٖقہٕ؟ کِتھ پٲٹھۍ کرٕ؟ أچھن منٛز کیٛازِ وٕچھ؟ چھُنہٕ اَمی کِنۍ چھُم أنٛدرٕ دِل گژھان دُکھی۔ یُس پرٛایڈ آف کشمیٖر چھُ، اِرسپیکٹِو آف it, سُہ چھا بَٹہٕ یا مُسلمان، کیٛازِ یۄس ہیرِٹیج چھِ، سۄ چھِ ہر کٲنٛسہِ ہٕنٛز۔ یہِ چھُ تُہٕنٛز تہِ تہٕ میٛٲنۍ تہِ۔ اچھا، 90زن منٛز کیٛاہ وٕچھِو تۄہہِ خاص، ییٚمہِ تۄہہِ باسیو کہِ أسۍ چھِنہٕ ییٚتہِ باسان سیف فیٖل کران کینٛہہ؟ کیٛاہ تیُتھ چیٖز وٕچھِو؟ بہٕ وَنو تۄہہِ صاف صاف پٲٹھۍ کَتھ۔ 90س منٛز گوٚو، تُہۍ چھِو سٮ۪ٹھاہ لۄکٕٹۍ، تُہۍ چھِو بَچہٕ وٕنہِ۔ 90س منٛز گوٚو تَلُک پٮ۪ٹھ سٲرسٕے۔ ہمساے روٗد نہٕ ہمساے سُنٛد، یار روٗد نہٕ یارٕ سُنٛد۔ اَکھ طوٗفان، اَکھ ویو اَکھ آیہِ۔ اَکھ تِژھ ویو اَکھ آیہِ، گَرِ نٮ۪بَر نیرُن گوٚو محال۔ ہمسایَس پٮ۪ٹھ روٗد نہٕ ٹرٛسٹ۔ قتلہٕ غارت گوٚو، یَتھ منٛز اَکھ نَتہٕ چھُنہٕ گَرٕ پَنُن ترٛٲوِتھ نیران کانٛہہ۔ زٔمیٖن، زِراعت، مال، مویشی، یہِ ترٛٲوِتھ چھُنہٕ نیران کانٛہہ۔ ہیٚریُک بۄن گوٚو۔ یہِ چھُ اَکھ بَڑِ پہاڑٕ پٮ۪ٹھ اَکھ بٔڑ کٔنۍ گٔمٕژ ڈُلہٕ۔ یہِ چھُ وٕنہِ ڈُلہٕ گژھان۔ واپس چھا باسان ہیٚکہِ گٔژھِتھ؟ وٕچھِو، وۄنۍ چھُنہٕ یہِ سۄ کَتھ، یۄس کَتھ 90س منٛز ٲس، 92س منٛز ٲس، 94س منٛز ٲس، 95س منٛز، وۄنۍ چھِنہٕ، وۄنۍ چھُ، یہِ چھُ اَکھ بوٚڑ ڈیسِجن اَکھ، تہٕ اَتھ چھُ گورمٮ۪نٛٹ آف اِنڈیاہَس اِنوالو گژھُن۔ اچھا، تُہۍ ؤنۍتو مےٚ، تۄہہِ چھُو 90s وقت وٕچھمُت، تہٕ تُہٕنٛزِ فیملی آسَن یِم سٲری چیٖز وٕچھمٕتۍ۔ یِم تۄہہِ وٕنۍ بَچہِ چھُو، تِم کیٛاہ وَنان؟ تُہُنٛد کیٛاہ ریسپانڈ؟ تِم چھا وَنان کہِ أسۍ گژھو کشمیٖر واپَس؟ مےٚ ووٚن گۄڈٕنٮ۪تھٕے، دُنیاہَس منٛز چھُنہٕ سُہ کانٛہہ تہِ فردِ بشر یُس نہٕ پَنُن گَرٕ ییٚژھِ گَرٕ گژھُن۔ چھُنہٕ کٕہٕنۍ فردِ بشر۔ آز نَتہٕ پگاہ، پگاہ نَتہٕ کٲلۍ کٮ۪تھ، أمِس چھُ پٮ۪وان یہِ گَرٕ یاد۔ ییٚلہِ نہٕ کِہیٖنۍ پیٚیَس یاد، ہاکھ کھیوٚن، دَپہِ ہے، یَتھ ہاکَس تام مَزَے۔ کیٛازِ؟ یہِ نہ چھُیی نہٕ کٲشُر۔ بِلکُل۔ ییٖتِس کالَس یہِ زِندٕ یَتھ زٔمیٖنَس پٮ۪ٹھ چھُ، بِلکُل، أمِس مَشہِ نہٕ یہِ دَگ زٕہٕنۍ۔ یِہوٚے دَگ چھُ، یۄس نہٕ أمِس گَرَس نِش جُدا کَرِ۔